محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ماہِ مبارک چھُ پروردگارِ کائناتن اوٚنمُت، یُس زن تمام رٮ۪تو منٛز برگزیدٕ رٮ۪تھ چھُ، تمام رٮ۪تو منٛز بہتریٖن رٮ۪تھ چھُ، تمام رٮ۪تو منٛز برگزیدٕ ٹوٹھ رٮ۪تھ پروردگارِ کائناتس۔ میانہِ جوانہِ، میانہِ بزرگہِ، میانہِ ٹاٹھہِ عزیزا، توے چھُ کتابن اندر آمُت، ول ول بوز، کم وعید جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، عن کعب ابن عجرۃ رضی اللہ تعالیٰ عنہ۔ کعب بن عجرہ چھِ روایت کران، قال، قال رسول اللہ، فرموو جناب محمد رسول اللہ۔ ؤنِو بھائی سٲری صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ فرماوان؟ فرموو، قال رسول اللہ صلی اللہ علیہ وسلم، احضروا المنبر۔ احضروا، بڑِ ؤنِو، احضروا المنبر۔ فحمرنا فلما ارتضى درج۔ اَکہِ دۄہ اوٚن تشریف منبر مبارکس پٮ۪ٹھ جناب رسول، بڑِ ؤنِو صلی اللہ تعالیٰ علیہ۔ یا نبی کریم صلی اللہ تعالیٰ علیہ وسلم تشریف اوٚن منبر مبارک نزدیک۔ فلما ارتضى درج۔ گۄڈٕنِکِس منبر مبارک کِس گۄڈٕنِکِس پایَس پٮ۪ٹھ تھوو پنُن پایہِ مبارک جناب محمد رسول اللہ۔ اے ماہِ مبارکس بہانہٕ ژھانڈن وٲلۍ، ول بوز کیٛاہ چھُے دِوان تربیت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اے درود نہ پرن وٲلۍ، ول بوز کم وعید کم بددعا چھُے دِوان حضرت جبریل امین علیہ الصلوۃ والسلام۔ اے والدینن ہٕنٛدۍ نافرمان، ول ول بوز کم وعید چھُے دِوان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاک اوٚن تشریف، یام گۄڈٕنِکِس پایَس پٮ۪ٹھ تھوو پایہِ مبارک رسول کریم صلی اللہ علیہ وسلم۔ اتی دِژ کرٛٮ۪کھ، قال آمین۔ کیٛاہ فرمووُکھ؟ قال آمین۔ قال۔ مطلب، بڑِ ؤنِو، قال آمین۔ یام گۄڈٕنِکِس منبر مبارک گۄڈٕنِکِس پایَس تھووُکھ پایہِ مبارک۔ اَتہِ کیٛاہ کوٚرُکھ؟ نہ، تۄہہِ چھُو وَننٕے۔ اَتہِ کیٛاہ کوٚرُکھ؟ دٔپِو، اَتہِ کیٛاہ کوٚرُکھ؟ اَتہِ کوٚرُکھ آمین۔ فلما ارتضى درج الثانية۔ یام دوٚیمِس پایَس پایہِ مبارک تھوو رسول کریم صلی اللہ علیہ وسلم، قال آمین۔ آز وَنو کلام نبی پر پٔرِو سٲری، قال آمین۔ گۄڈٕنِکِس پایَس تھووُکھ پایہِ مبارک تہٕ کیٛاہ کوٚرُکھ؟ دوٚیمِس ییٚلہِ پایہِ مبارک تھووُکھ تہٕ کیٛاہ کوٚرُکھ؟ فلما ارتضى درج الثالثة۔ یام ترٛیٚیمِس پایَس پٮ۪ٹھ پنُن پایہِ مبارک تھوو رسول کریم صلی اللہ علیہ وسلم، قال آمین۔ ہاے سُہ وَنو یِمن زبانن، قال آمین۔ ترٛیٚیِمہِ پھِرِ کوٚر آمین حضرت محمد رسول اللہ۔ یِمن ترٛٮ۪ن دۄہن آمین کوٚر رسول پاک صٲبو، یِمو نِش روٗزِوا تُہۍ پتھ انشاءاللہ؟ روزو نا پتھ؟ کیازِ؟ یِمن ترٛٮ۪شوَنی جاین آو بد دعا کرنہٕ۔ اَسہِ پَزِ تِمو ترٛٮ۪شوَے بد دعاو نِش بچُن۔ بچوا انشاءاللہ؟ یاران کتھ تہِ چھنہٕ کینٛہہ۔ تُہۍ وٕچھِو بد دعا تہِ کُس چھُ کران تہٕ آمین تہِ کُس چھُ کران۔ اللہ تعالیٰ کٔرِنۍ تَن رحم، پروردگار بچٲوِنۍ أسۍ یِمو بد دعاو نِش۔ او کٔژِ پھِرِ کوٚر نبی پاکو آمین؟ کتھ کھسان کھسان؟ بھائی وَنہٕ موضوع۔ منبر مبارکس کھسان کھسان تہِ گٔے، آمین تہِ کران کران گوٚو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو جوانو، میانیو بزرگو، سُہ وَنو، صحابہ صٲب گٔے حیران، دوٚپُکھ، آز تامَتھ ییٚلہِ نبی پاک منبر مبارکس کھسان اوس، مگر آمیٖن اوس نہٕ نبی رحمت کران کِہیٖنۍ۔ از تامتھ کٔرۍ نبی پاک نماز پرنہِ اوس یِوان، مگر آمیٖن اوس نہٕ کران کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ صحابہٕ صٲب گٔے حیران، دوٚپُکھ، سانہِ پروردگارِ کائنات، یہِ کیٛاہ دٔلیٖل؟ اما یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل گٔے؟ آمیٖن کیٛازِ کوٚر رسول کریم صلی اللہ علیہ وسلمن؟ فلما نزل، یام خطبہٕ مۄکلوو دِتھ کائناتٕکۍ تاجدارن حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ، فارغ سپدے رسول کائنات صلی اللہ علیہ وسلم۔ قلنا یا رسول اللہ۔ بیدار روٗزِو، گۄڈٕنیُک جمعہ چھُ آز۔ قلنا یا رسول اللہ۔ یِمو صحابو کوٚر حض عرض، اے سانہِ نبی، وۄنۍ حض وَنوے، وۄنۍ حض وَنہوے، عیالس دِمہوے بلاے۔ لقد سمعنا منك اليوم شيئا ما كنا نسمعه۔ ییٚتہِ چھِوا سٲری؟ اے نبی صلی اللہ تعالیٰ علیہ وسلم، آز حض کوٚروٕ تۄہہِ ترٛیٚیہِ وِرِ آمیٖن۔ آز یۄس تۄہہِ یہِ عمل کٔروٕ ٹاٹھہِ نبی، لقد سمعنا منك اليوم شيئا ما كنا نسمعه۔ یہِ نہ حض چھُنہٕ اَسہِ زانٛہہ بوٗزمُتُے۔ یہِ چھُنہٕ اَسہِ۔ آز تامَتھ ٲسوٕ تُہۍ یِوان نماز پرنہِ، مگر ٹاٹھہِ نبی آمیٖن ٲسوٕ نہٕ کران کینٛہہ، یہِ عمل ٲسوٕ نہٕ کران کینٛہہ۔ اے سانہِ محبوب، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ آزٕے تۄہہِ گۄڈٕنِکِس بٲیِس پایہِ مُبارک تھوٚومُت، آمیٖن کوٚروٕ، دوٚیمِس بٲیِس تھوٚومُت، آمیٖن کوٚروٕ، ترٛیٚیمِس تھوٚومُت، آمیٖن کوٚروٕ۔ ہے ٹاٹھہِ نبی، زُو حض وَنہوے، عیال حض وَنہوے، ٹاٹھہِ نبی، یہِ کیٛاہ دٔلیٖل؟ فرمونکھ، ہو میانیو صحابو، ہتا مےٚ نا کوٚر نہٕ ہنٛگ منٛگ آمیٖن، یا اوس پروردگارِ کائناتن جبریل امیٖن سوٗزمُت۔ یا اوس پروردگارِ کائناتن جبریل امیٖن سوٗزمُت، یہِ اوس دعا کران تہٕ بہٕ اوسُس آمیٖن کران۔ ہے میانہِ جوانا، ولا ولا میانہِ جوانا، دعا وَنَے۔ ولا ولا، یا واتنٲے پننہِ کورِ تہِ پیغام، یا واتنٲے میٲنِس جوانس تہِ پیغام، یا واتنٲے میٲنِس بُزرگس تہِ پیغام، یا واتنٲے کھسوٕنِس جوانس تہِ پیغام۔ دپان، بہٕ ما چھُس ہٮ۪کان روزدار روٗزِتھ؟ نہ، نہ، میانہِ جوانا، یا چھُے پروردگارِ کائناتن اکھ رٮ۪تھا دیُتمُت ماہِ رمضان۔ تلا مےٚ دوٚپ، میانہِ نبی، کیٛاہ دٔلیٖل؟ یِم روزے پروردگارِ کائناتن دِژٕے کیٛاہ؟ دوٚپُن، اکھ گوٚو کنٹرول چون نفس، شیطان تہِ گوٚو قید، جنت تہِ گوٚو یَلہٕ میانہِ جوان۔ ولا ولا، وۄنۍ چھُے ژےٚ پننِس نفسَسٕے یوت کنٹرول کرُن، شیطان آو اَوَلن بنٛد کرنہٕ، وۄنۍ چھُے ژےٚ پنُن نفسٕے ہوٚت رُکاوُن بُرٲیو نِش، بدکاریو نِش۔ مےٚ دوٚپ، ٹاٹھہِ نبی، بیٚیہِ ما چھُے کانٛہہ اَتھ منٛز کانٛہہ مسلہٕ؟ دوٚپُن، ییٚلہِ ہا ژٕ روزدار روزکھ، ییٚلہِ ہا ژٕ روزدار روزکھ، ژےٚ پیٚیی سُہ پنُن غریٖب بوے یاد، ژےٚ پیٚیی نہٕ تِم مُردٕ مسکیٖن یاد، ژےٚ پیٚیی نہٕ تِم لاچار یاد، یِمن نہٕ زانٛہہ بِچارن کھٮ۪ن چٮ۪نس سُمب آسنٕے چھُ کِہیٖنۍ۔ یہِ چھُوا سٲری؟ یہِ چھُوا سٲری؟ ہے میانہِ جوانا، میانہِ بُزرگا، پروردگارِ کائناتن ہے ہر کانٛہہ نعمت دِژمٕژ۔ تلا تہِ پرٛژھ، یا اوسُے یَوٕ ترٛیٚیِمہِ دۄہ، یعنی ایامِ مبارک فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، ییٚمہِ فاطمہ الزہرا اَکہِ دۄہ دوا دواے در خدمت جناب محمد رسول اللہ۔ ہے میانہِ جوانا، زُہا ونے، پانا ونے، ہے یا چھُے اکھ رٮ۪تھ آسان کانٛہہ رٮ۪تن منٛز۔ مگر میانہِ جوانا، نبی پاک فرموو، دوٚپُن، روزدار گٔے تِمے، روزٕ گٔے تِمے، یِمن منٛز دۄہلہِ یِم یعنی رگہٕ سُگڑن یِن۔ یِم میادٕ خۄشک گژھِ، یِم لبہِ مُبارک خۄشک گژھن۔ اللہ اکبر، أمِس گژھِ باسُن دۄہس منٛز آ بہٕ چھُس روزدار۔ أمِس گژھِ ترٛیش تہِ لگٕنۍ، أمِس گژھِ بۄچھِ تہِ لگٕنۍ۔ دوٚپُس، ٹاٹھہِ نبی، بۄچھِ کَس لگہِ؟ أسۍ ٲسۍ صُبحن ٹینکی فُل کران، سۄ چھِ شام تامَتھ پوشان، شامن بیٛاکھ ٹینکی فُل کران، سۄ چھِ برابر سحرن تامَتھ پوشان۔ خبر پوٚز چھا؟ مگر فاطمہ زہرا آیہِ رضی اللہ تعالیٰ در خدمت جناب محمد۔ اللہ اکبر۔ میانہِ جوانا، ژۄچہِ کھنڈا چھِ زدن میانہِ جوان۔ ہے میانہِ عزیز، میانہِ بزرگا، أڑ کھنڈ ژوٚٹ چھِ فاطمہ زہرا دستِ مبارکن منٛز رضی اللہ تعالیٰ عنہس۔ اتی ووت بابس نزدیک، اللہ اکبر، سلامہ کٔرِن، دوٚپُن، میانہِ ٹاٹھہِ محبوب، میانہِ بابہٕ صٲب، ژٕ وَن وَنے۔ فرمونس، میٲنۍ گوٚبرا، ژٕ کَتہِ یور؟ میانہِ بابہٕ صٲب کیٛاہ وَنے؟ علی مرتضیٰ ہن کتہِ تامَتھ أڑۍ چھنڈا اوٚنمُت، یہِ أڑۍ بابا أنۍمٕژ، تٔتھۍ حض ترٛایہِ ترٛےٚ ژۄچہِ میٲنِس محبوب صلی اللہ علیہ وسلم۔ میانہِ بابہٕ، اکھ ژوٚٹ حض تُجِم، سۄ حض دِتُم پننِس شوہرس علی مرتضیٰ کرم اللہ وجہہ تعالیٰ۔ بیٛاکھ ژوٚٹ حض دِتُم حسنین کریم علیہم الصلوۃ والسلام۔ اَتہِ حض روٗزٕم اکھ ژوٚٹ، ییٚلہِ کھیٚیہِ لٲجِم، نٮ۪صٕف ییٚلہِ کھٮ۪تھ مۄکلٲوٕم، اَتہِ حض پیوٚو ہٮ۪متہٕ یاد میانہِ محبوب صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، خبر میون باب ژٕ ما پاکے، یہِ نٮ۪صٕف ژوٚٹ حض أنِم یوٗرۍ۔ ہتا میانہِ جوانا، کائناتُک تاجدار، قمیٖض مبارک، شکمہِ مبارکہٕ پٮ۪ٹھ تھوٚد تُلان۔ دپان، فاطمہ الزہرا، فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، میٲنۍ لۄکٕٹ جگر کوٗری، آز گٔے چٲنِس بابس ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژ فاقے یا فاطمہ الزہرا۔ کٔژ دۄہ؟ آز یہِ چون بب زٲژ ترٛیٚیہِ دۄہہِ بعد یہِ نٮ۪صٕف ژوٚٹ کھٮ۪وان، نٮ۪صٕف ژوٚٹ تناول کران۔ ہے میانہِ جوان، میانہِ بُزرگا، وۄنۍ دِ پانس کُن توجہ۔ ژےٚ اختیار واتان چھُے تہٕ کۭژاہ نعمت چھے برونٛٹھ کنہِ آسان۔ ژٕ ییٚلہِ صُبحن سحر کھٮ۪وان چھُکھ، کۭژاہ نعمتہٕ چھے آسان۔ مگر میانہِ جوان، میانہِ بُزرگا، مےٚ دوٚپُس، میانہِ ٹاٹھہِ نبی، آز وَنَے ژےٚ یہِ پروردگارِ کائناتن فرمونَے، یپٲرۍ یپٲرۍ پکان چھُکھ، یِم پہاڑ ژٕ پتھ کُن ترٛاوان چھُکھ، اگر ژٕ یژھکھ میانہِ نبی، یِمن پہاڑن تہِ بنایکھ سۄن۔ دوٚپُن، نہ، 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 وہ تو میرے لیے آسان ہے، مگر مےٚ چھِنہ پننِس اُمتس سۭتۍ دعوت دِنۍ، یِمن چھَم نہ سۄے فکر دِنۍ۔ ہو میانہِ اُمتیو، اگر نہٕ کُنہِ ساتہٕ تہِ کِہیٖنۍ آسہِ، کانٛہہ پرواے چھُنہٕ۔ سبحانک ما شکرناک حق شکرک۔ توتہِ ٲسۍ شُکُر کران ذاتِ پاکہِ حضرت اللہ۔ آمین کوٚر رسول اکرم صلی اللہ تعالیٰ علیہ، اور دعا کرن وول چھُ حضرت جبریل امین علیہ الصلوۃ۔ اے نبی صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ دعا وول کران؟ دوٚپُن، ہسا یہِ اوس جبریل امین آمُت علیہ الصلوۃ والسلام، یہوے اوس دعا کران۔ اوس؟ یہِ اوس دعا کران۔ تاکہِ نبی دعا کیٛاہ اوس کران؟ دوٚپُن، یہِ اوس دعا کران میانیو صحابو، جبریل امین۔ دوٚپُن، بہٕ چھُس کھکھٕر لٔگِتھ تٔمِس انسانس۔ استغفر اللہ۔ یہِ چھُوا سٲری؟ ہے، بہٕ چھُس کھکھٕر لٔگِتھ تٔمِس انسانس۔ ذلیل خوار گٔژھِن سُہ انسان۔ اے ٹاٹھۍ نبی، کُس حض انسان؟ دوٚپُن، جبریل امین اوس آمُت۔ دوٚپُن، ٹاٹھۍ نبی، بہٕ حض کرے دعا، ژٕ کٔرۍ زِ آمیٖن۔ مےٚ کوٚر گۄڈٕنیُک دعا یِہوٚے، دوٚپُن، خارٕے ذلیل، بہٕ تہِ کھکھٕر نا خالو دوٚپُن شنٛگلگی۔ ٹاٹھۍ نبی کس؟ دوٚپُن، یہِ ماہِ رمضان لوٚگ، پتہٕ کرنٲوٕن نہٕ پننٮ۪ن گۄنہن مغفرت۔ ییٚمہِ ماہِ مُبارک لوٚگ، پتہٕ کٔرٕن نہٕ پننٮ۪ن گۄنہن کرنٲوٕن نہٕ مغفرت۔ قال آمین۔ نبی پاکن فرموو، یِمو کوٚر تۄہہِ گۄڈٕنیُک بد دعا کٔمِس، یُس صحت و سلامت آسہِ، مگر ماہِ رمضانس قدر کرِ نہٕ کینٛہہ، بہٕ تہِ کھکھٕر لٔگِن ذلیل تہٕ خوار گٔژھِن۔ آمیٖنا کوٚرُس جناب محمد رسول اللہ۔ اے نبی صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ گۄڈٕنیُک بد دعا آوا یِمنٕے دِنہٕ، یِمو ماہِ رمضان لوٚب، ماہِ مُبارک لوٚب، مگر پننٮ۪ن گۄنہن کرنٲوٕکھ نہٕ مغفرت کینٛہہ، پننٮ۪ن بانن کرنٲوٕکھ نہٕ مغفرت کینٛہہ۔ کیٛاہ یہِ ولا ولا میانہِ جوانا، اتھ ماہِ مُبارکس متعلق وُنہِ نا مۄکلیو ماہِ مبارک، وُنہِ حظ چھُ شیٚیِمٕے دۄہ۔ میانہِ جوان، میانہِ بزرگا، میانہِ عزیزا، اتھ بارس منٛز آو فرمووُے جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ولا ولا بوز میانہِ جوان۔ دوٚپُن، ییٚلہِ سحرُک وقت چھُ واتان، اتی چھُ یہِ مومن میون اُمتی بستر منٛز بیدار گژھان۔ کیٛاہ چھُ گژھان؟ بیدار۔ آے ووٚنمَے لوٗکھ، کیٛاہ چھُ گژھان؟ بیدار۔ وۄنۍ چھُ آسان بسترس منٛزٕے وۄنۍ کروٹہِ بدلاوٕنۍ۔ ہے، نِندٕر چھَس نا؟ ہے، 4 بجہِ چھُے نا پٮ۪وان وۄتھُن، 3:30 بجہِ چھُے نا پٮ۪وان بیدار گژھُن۔ دوٚپُن، ہو، ییٚلہِ یہِ کھڑا گوٚو، مگر یہِ چھُ آسان وۄنۍ بسترس منٛزٕے کروٹے بدلاوان، لرِ پھیرن دِوان، أچھن مُرنٕے دِوان۔ اہن حظ، ٹاٹھہِ نبی، پتہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، ولہٕ ولہٕ بوز، ولہٕ ولہٕ بوز۔ امہِ پتہٕ چھُ پروردگارِ کائنات پننِس أکِس فرشتس سوزان۔ کمن؟ ہے، وَن حظ سٲری ؤنِو۔ ہے، اَمہِ پتہٕ حظ چھُ پروردگارِ کائنات فرشتس سوزان۔ دوٚپُن، یِہوٚے چھُ أمِس صُبحن وۄتھنہٕ وِزِ، یعنی کھڑا بسترس پٮ۪ٹھ گژھان۔ دَپان چھُ، ہا، وۄتھ کھڑا گژھ، بسترس منٛز شۄنٛگن والہِ کھڑا گژھ۔ وۄتھ رحمہ کری ذاتِ پاکہِ حضرتِ اللہ، وۄتھ مغفرتا کری پروردگار، رحمہ کری پروردگار۔ دوٚپُن، یام أمِس یہِ پروردگارِ کائنات سُنٛد یہِ ملک دعا چھِ کران، دوٚپُن، یام یہِ بستر منٛز نٮ۪بر چھُ نیران۔ کَمہِ منٛز؟ بستر منٛز۔ ہے، ووٚنمَے حضوٗر، کَمہِ منٛز؟ بستر منٛز، بستر منٛز۔ دوٚپُن، ییٚلہِ یہِ ماہِ مُبارک أکِس، یعنی اَتھ صُبحن کہِ، یعنی 5 نفرن کھڑا گوٚو، دوٚپُن، ییٚلہِ بستر منٛز نٮ۪بر چھُ نیران، واللہ، کائناتُک تاجدار فرماوان، دوٚپُن، أمِس بسترس تہِ چھُ پروردگارِ کائنات زبان دِوان۔ کیٛاہ چھُس دِوان؟ زبان۔ دوٚپُن، یہِ بستر، یہِ بِچھونا، یُس أمِس رٲتۍ راتس تلہٕ تہٕ پٮ۪ٹھ چھُ آسان۔ دوٚپُن، یہِ چھُ دعا کران پروردگارِ کائنات سٕنٛدِس دربارس منٛز۔ دپان، یو میانہِ پروردگارِ کائنات، چانہِ رضا خٲطرٕ ترٛووُے ییٚمہِ آرامُک یہِ دُنیٲیی بستر۔ اے پروردگارا، أمِس کٔرۍ زِ جنتی بستر عطا۔ أمِس کٔرۍ زِ جنتی بستر عطا۔ دوٚپُن، بستر منٛز ییٚلہِ نٮ۪بر درٛاو، یہِ بستر تہِ چھُ دعا کران۔ اہن حظ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، وۄنۍ ییٚلہِ بستر منٛز نٮ۪بر درٛاو، وۄنۍ چھُس نا لباس لاگُن۔ ہے، زُو وَندَے۔ ہے روزدارا، ہے روزدارا، مبارک ہا چھُے میانہِ جوانا، میانہِ بزرگا، کیازِ کینٛہہ سوالات کری پروردگارِ کائنات قیامتٕکہِ دۄہ۔ خبر پروردگار ما پرٛژھی، دپی جوانی ہے دِژٕے، یہِ جوانی کتھ منٛز کٔرٕتھ خرٕچ؟ چشمن ہے گاش دیُتُے، یہِ کتھ منٛز کٔرٕتھ خرٕچ؟ توے فرموو رسول کریم صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ یہِ لباس لاگہِ، ہے، دوٚپُن، ییٚلہِ یہِ لباس چھُ لاگان، صُبحن کھڑا گژھِ پاسہِ ٲخرن، یہِ لباس چھُس پروردگارِ کائنات سٕنٛدِس دربارس منٛز دعا کران، اے میانہِ پروردگارا، یکدم آرامُک بستر ترٛووُن، وۄنۍ لوگُے أمۍ یہِ لباس، یہِ نٔے پلو تہِ چھُس دعا کران، اے پروردگارِ کائناتا، ییٚمِس کٔرۍ زِ قیامتٕکہِ دۄہ جنتس منٛز جنتی لباس عطا۔ بستر منٛز درٛاو تہٕ بستر چھُس دعا کران، لباس لوگُن تہٕ لباس چھُس دعا کران۔ کائناتُک تاجدار فرماوان، امہِ پتہٕ چھُنا پننٮ۪ن پاین یہِ بوٗٹھ لاگان۔ ہے، ووٚنمَے حظ زُو۔ امہِ پتہٕ چھُنا پننٮ۪ن پاین بوٗٹھ لاگان۔ اندر تاج نبی، یہِ چھُ سا کانٛہہ دعا کران؟ دوٚپُن، آ، یُس یہِ نعلین پننٮ۪ن کھورن لاگان چھُ، یہِ چھُس دعا کران پروردگارس۔ دپان، میانہِ پروردگارا، بستر تہِ ترٛووُن یک طرف، لباس تہِ لوگُن، چانہِ رضا خٲطرٕ درٛاو وضو بناونہِ، بوٗٹھ تہِ لوگُن۔ اے پروردگارا، یہِ تھٲیزٮ۪ن پُل صراطس پٮ۪ٹھ ثٲبت قدم۔ یہِ تھٲوزٮ۪ن پُل صراطس پٮ۪ٹھ ثٲبت قدم۔ ہے میانہِ جوان، امہِ پتہٕ فرموو رسول کریم صلی اللہ علیہ وسلم، امہِ پتہٕ ییٚلہِ وۄنۍ استنجا کوٚرُن، امہِ پتہٕ چھُنا یہِ بانہٕ ہنا تُلان میانہِ جوان، یتھ بانس منٛز یہِ وضوُک آب چھُ رٹان۔ کائناتُک تاجدارا فرماوان، دوٚپُن، ییٚمہِ بانہٕ سۭتۍ یہِ وضو چھُ بناوان، یتھ بانس منٛز یہِ آب چھُ رٹان، یہِ بانہٕ تہِ چھُس دعا کران، اے پروردگارا، ییٚمِس کٔرِ یہِ قیامتٕکہِ دۄہ جنتس منٛز جنتی برتن عطا، جنتی بانہٕ عطا۔ ولا ولا میانہِ جوانا، ولا ولا، یُس تہِ ژٕ برونٛٹھ پککھ، یُس تہِ ژٕ وضو چھلکھ۔ امہِ پتہٕ فرموو رسول پاک صلی اللہ علیہ وسلم، دوٚپُن، یام وۄنۍ یہِ وضو کران چھُ، یام وۄنۍ یہِ وضو کران چھُ، یُس سا یہِ وضوُک آب چھُ پتھر پٮ۪وان۔ دوٚپُن، یُس سا یہِ وضوُک آب چھُ پتھر پٮ۪وان، دوٚپُن، یہِ وضوُک آب تہِ چھُ پروردگارِ کائناتس کُن دعا کران، اے میانہِ پروردگارِ کائناتا، وۄنۍ کوٚر أمۍ مےٚ آبہٕ سۭتۍ وضو، پروردگارِ کائناتا، أمۍ چھٔلۍ کینٛہہ وضو، وضو کران کران پروردگارِ کائناتا، أمۍ سٕنٛدٮ۪ن سارنٕے گۄنہن کر مغفرت۔ بوزنا پروردگار۔ آمین۔ نہ سانٮ۪ن گۄنہن مغفرت۔ وضوُک آب چھُ دعا کران، خدایا، أمۍ سٕنٛدٮ۪ن گۄنہن کر مغفرت۔ اللہ اکبر، میانیو جوانو، فرماوان، امہِ پتہٕ ییٚلہِ وۄنۍ نماز چھُ لاگان، کیٛاہ چھُ لاگان؟ نماز۔ ہے میانہِ جوانا، ییٚلہِ پانٛژِ ٲخرن ووٚتھُکھ، میانہِ بُزرگا، ییٚلہِ پانٛژِ ٲخرن ووٚتھکھ، ییٚلہِ 4 بجے یا 3:30 ووٚتھکھ، از حض چھُ 20 مِنٹہِ کم 5، یعنی ختمِ سحری۔ ہا میانہِ جوانا، توٚتامَتھ ٲسۍ زِ تہجد پران، کیازِ فرموو رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، ییٚلہِ وۄنۍ کیٛاہ چھُ لاگان؟ ہے، وَن حض کیٛاہ چھُ لاگان؟ کعبس کُن ییٚلہِ نماز لٲگِن، دوٚپُن، کعبۃ اللہ چھُس دعا کران۔ ہے، بڑِ وَن سبحان اللہ۔ دوٚپُن، کعبۃ اللہ چھُ دعا کران پروردگارس، اے پروردگارا، ییٚلہِ یہِ دُنیا منٛز نیرِ، اکھ کٔرۍزِ أمۍ سُنٛد قبر کُشاد، بیٚیہِ کٔرۍزِ أمۍ سُنٛد قبر پننہِ نوٗرٕ سۭتۍ منور۔ یہِ کُس چھُ دعا کران؟ ہے، وَنان بَڑِ کُس دعا کران؟ دٔپِو کعبۃ اللہ۔ دوٚپُن، ہو میانہِ جوانا، کائناتُک تاجدار فرماوان، دوٚپُن، ییٚلہِ بستر تہِ، پَلو تہِ، آب تہِ، لوٹہٕ تہِ، بانہٕ تہِ، کعبۃ اللہ تہِ، وضوُک آب تہِ أمِس دعا چھُ کران۔ دوٚپُن، پروردگارِ کائنات چھُ أمِس بندس رحمتٕچ نظر تراوان۔ ہے، کائناتُک تاجدار فرماوان، دوٚپُن، أمِس حض چھُ پروردگارِ کائنات رحمتٕچ نظر تراوان۔ اَمہِ پتہٕ چھُ پروردگار فرماوان، ہتا میانہِ بندو، چانہِ خٲطرٕ کوٚر ساروٕے دعا، وۄنۍ منٛگ کیٛاہ گژھی؟ ہے، اَمہِ پتہٕ چھُ رب دپان، وۄنۍ منٛگ کیٛاہ گژھی؟ عطا کری ذاتِ پاکِ حضرتِ اللہ۔ ہے، عطا کری ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ گوٚو میانہِ جوان، میانہِ بزرگا، یُس پاسہِ ٲخرن کھڑا گوٚو، أمِس چھِ سٲری چیٖز دعا دِوان، أمِس چھُ پروردگار نظرِ رحمت کران۔ وَن، وَن، کیٛاہ گژھی؟ عطا کری ذاتِ پاکِ حضرتِ اللہ۔ مےٚ دوٚپ، میانہِ پروردگارِ کائنات، ژٕ کیٛاہ دِکھ؟ کائناتُک تاجدار فرماوان، دوٚپُن، از حض چھُ یہِ دروازٕ یَلہٕ، از حض چھُ آسمانِ اولس پٮ۪ٹھ پروردگارِ کائنات سُنٛد شانِ نزول، از حض چھُ پروردگار فرماوان، هل من مستغفر فاغفر له۔ وۄنۍ وٕچھوا کانٛہہ مغفرت ژھانڈن وول، مغفرت عطا کٔرِو ذاتِ پاکِ حضرتِ اللہ۔ هل من مسترزق فارزقه۔ ؤلِو وول چھُ آقا، رزق ژھانڈن وول، رزقا کرِ عطا ذاتِ پاکِ حضرت اللہ۔ توے فرموو کائناتٕکۍ تاجدارن حضرت رسول کریم صلی اللہ علیہ وسلم، من صام رمضان ایمانا واحتسابا ونیتا۔ فرموو رسول کریم صلی اللہ علیہ وسلم، دوٚپُن، ییٚمۍ اِنسانن روزٕ تھایہِ، وَنس بڑِ، ییٚمۍ اِنسانن، دوٚپُن، ییٚمۍ اِنسانن روزٕ تھایہِ، مگر ایمان سان۔ کیٛاہ؟ ایمان سان۔ بڑِ وَن زُو وَندَے۔ ایمان اوسُس اَمہِ آیہِ، یہِ چھُنہٕ بُرٲیی تہِ وٕچھان کینٛہہ۔ ایمان اوسُس اَمہِ آیہِ، کانٛہہ چھُس دفترس منٛز چایہِ پیالہ پِلناوان، کٲشِر پٲٹھۍ رُشوت مٹھا پِلناوان، یہِ چھُ ایمان سان روزدار۔ یہِ چھُنہٕ رٹان، مےٚ دیٖزیو معٲفی۔ یہِ چھُنہٕ رٹان۔ ہے، یہِ چھُ بازرٕ منٛزٕ پکان۔ اللہ اکبر، اپٲرۍ چھِ میٲنۍ بیٚنہِ کوٗر پکان۔ یہِ چھُنہٕ أمِس کُن بُرٲیی نظر ترٛاوان۔ کلہ ایمانہ۔ دوٚپُن، سورُے دارمدار چھُ ایمانس پٮ۪ٹھٕے۔ ایمان روز سلامت، روز سلامت۔ احتسابا ونیتہ۔ یقین سان یِم روزٕ تھایہِ، ایمان سان یِم روزٕ تھایہِ، ونیتاً یِم صحیح نیت سان ماہِ رمضانس روزدار روٗد۔ کیٛاہ روٗد؟ تۄہہِ ووٚنمو سُہ ایمان سان، یقین سان روٗد روزدار، صحیح نیت سان کیٛاہ روٗد؟ وقالت عائشة صدیقہ رضی اللہ تعالیٰ عنہا، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، عن النبی صلی اللہ علیہ وسلم، یبعثون علی نیتہم۔ دوٚپُن، کیٛازِ یُس روزدار روٗد، نیت صحیح تھٲوٕن، فرمووان کائناتٕکۍ تاجدارن صلی اللہ علیہ وسلمن، دوٚپُن، ہر کٲنٛسہِ روزدارس چھُ نیت کہِ اعتبار یِوان بدلہٕ تہِ عطا کرنہٕ۔ ییٚمِچ أمِس نیت اگر صحیح ٲس، ایمان اگر صحیح اوس، ییٚمہِ آیہِ روزدار آسہِ، تٔمی آیہِ چھُس بدلہٕ دِوان ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وۄنۍ کیٛاہ اوس کائناتُک نبی صلی اللہ علیہ وسلم؟ دوٚپُن، ولو، ولو، میانہِ جوانا، میانہِ بزرگا، یا اوس جبریل امین آمُت، یہِ اوس بد دعا کران۔ دوٚپُن، خوار ذلیل گٔژھِن، ہتا بُتھِ کھکھٕر لٔگۍمِنس، ییٚمۍ ماہِ مبارک لوٚب، مگر پننِس پانس کرنٲوٕن نہٕ مغفرت۔ قال آمین، آمین کوٚرُس جناب محمد رسول اللہ۔ ووٚنمو زُو تُہۍ چھا ییٚتی سٲری؟ مگر کائناتٕکۍ تاجدارن فرموو، ہاں میانہِ جوانا، ولا ولا میانہِ بزرگا، فرمووُن، یتھ ماہِ رمضانس منٛز چھِ سارنٕے مغفرت، مگر کینٛہہ افراد چھِ تِم، یِمن نہٕ یتھ رٮ۪تس منٛز تہِ پروردگارِ کائنات مغفرت چھُ کران کِہیٖنۍ۔ مگر کائناتُک تاجدار فرماوان صلی اللہ علیہ وسلم، مےٚ دوٚپ، میانہِ ٹاٹھۍ نبی کُس؟ دوٚپُن، اکھ گوٚو سُہ یُس ماہِ رمضان برونٛٹھ تہِ شراب اوس چٮ۪وان، وُنہِ تہِ چھُ شراب چٮ۪وان، شرابُک چھُ عٲدی، شراب چھُنہٕ ترٛاوان، أمِس چھُنہٕ ماہِ رمضانس منٛز تہِ مغفرت کران ذاتِ پاکہِ حضرت اللہ۔ توبہ کٔرۍزِ میانہِ جوان، توبہٕ کٔرۍزِ، بہٕ وَنَے زُو پَنُن، توبہٕ کٔرۍزِ۔ آز کٔرۍزِ توبہٕ پروردگارس کُن۔ آز چھِ آسمانن ہٕنٛدۍ دروازٕ، آز چھُ رحمس پٮ۪ٹھ آمُت ذاتِ پاکہِ حضرت۔ وۄنۍ ییٚلہِ گۄڈٕنیُک دُعا کوٚر جبریٖل امیٖنن، پایہِ گوٚو نبی چھُ وۄنۍ دوٚیمِس پٲیِس کھسان، بیٚیہِ چھُ آمیٖن کران۔ آیہِ ٹاٹھۍ نبی دوٚیمِس پٲیِس کھسان کھسان کیٛازِ کوٚروٕ آمیٖن؟ دوٚپُن، جبریٖل امیٖنن آو کوٚر بیٛاکھ دُعا۔ ٹاٹھۍ نبیَن کُس حظ دُعا؟ دوٚپُن، أمۍ دوٚپ، بُتھِ کھکھٕر لٔگِن تٔمِس اِنسانَس، ذلیٖل تہٕ خوار گٔژھِن سُہ اِنسان، ییٚمۍ نبی پاکن ہُنٛد نامِ مُبارک بوٗز تہٕ مگر دروٗد پوٚرُن رسوٗلِ کریٖمس۔ آز حظ چھُ میٲنِس جوانس دروٗد پرُن دُشوار گژھان۔ مےٚ دِژ معٲفی۔ ییٚمۍ نبی صٲبُن نامِ مُبارک بوٗز، صلی اللہ علیہ وسلم پوٚرُن نہٕ کینٛہہ۔ تٔمِس دَپان، بہٕ تہِ کھکھٕر ذلیل تہٕ خوار گٔژھِنۍ۔ آمیٖن چھُس کران محمد رسول اللہ۔ وَن بٔلۍ صلی اللہ علیہ۔ ییٚلہِ تہِ تِمے نبی پاکن ہُنٛد نامِ مُبارک آسن بوزان، ژٕ ٲسۍ پران بٔلۍ صلی اللہ علیہ وسلم۔ رٲضۍ گژھی خۄدا، اکھ گژھی نبی تہِ رٲضۍ صلی اللہ علیہ وسلم، بیٚیہِ سوزی أکِس درودس رب الکائنات 10 رحمتہٕ واپس، مگر آز چھُے أکِس درودس 70 رحمت واپس سوزان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ گژھا گۄڈٕنیُک بد دعا، ماہِ رمضانس بے قدری، دوٚیِم بد دعا گژھاو یُس نبی کائنات سُنٛد نامِ مُبارک صلی اللہ علیہ وسلم درود پرنہِ۔ ٹوٹھ نبی ترٛیٚیِمِس پایہِ مُبارک، ممبرِ مُبارکس گژھان، بیٚیہِ کران آمیٖن۔ تاج نبی ترٛیٚیِمِس پایہِ سۄے کھٔلِو، آمیٖن کیٛازِ کوٚروٕ؟ ہدایا اوس جبریل امیٖن دعا کران۔ تاج نبی اَتٮ۪ن کُس دعا کوٚرُن سید الملکوت جبریل امیٖن علیہ الصلوۃ والسلام؟ دوٚپُن، بہٕ تہِ کَتٮ۪ن لٔگِم تٔمِس اِنسانَس، خوار تہٕ ذلیل گٔژھِن سُہ اِنسان، رُسوا گٔژھِن سُہ اِنسان، ییٚمۍ پَنُن والدین لوٚب، مگر پَنُن پان بنووُن نہٕ جنتُک حقدار۔ کیٛاہ لوٚبُن؟ ہے، تُہۍ چھِو کَتھٕے کران، ییٚمۍ لوٚب پَنُن مول تہٕ دعا، گۄڈٕنیُک دعا ییٚمہِ ماہِ رمضان، ییٚمۍ نبی پاکن ہُنٛد درود یعنی نامِ مُبارک، درود پوٚرُن نہٕ، ییٚمۍ مول تہٕ موج لوٚب، مگر یِہٕنٛز خدمت کٔرِتھ بنووُن نہٕ پنُن پان جنتُک حقدار۔ توے فرمو کائناتٕکۍ تاجدار صلی اللہ علیہ وسلمن، دوٚپُن، یتھ رٮ۪تس منٛز چھُ پروردگار کائنات سارنٕے مغفرت کران، سوائے شرابُک یُس عادی آسہِ۔ کیٛاہ آسہِ؟ بڑِ بن کیٛاہ آسہِ؟ دوٚپُن، ییٚمہِ ساتہٕ دِلس منٛز کٲنٛسہِ ہُنٛد بُغض آسہِ۔ کۭژاہ؟ دوٚپُن، ییٚمہِ ساتہٕ دِلس منٛز کٲنٛسہِ ہُنٛد کینہہ آسہِ۔ دوٚپُن، زُو وَنَے کینہہ کیٛاہ گوٚو تہٕ بُغض کیٛاہ گوٚو؟ ییٚتہِ چھِ وَسٲری۔ دوٚپُن، کینہہ گوٚو دِلس منٛز یِہوٚے، یہِ گوٚژھ مےٚ اَنٛدَس کُن پیوٚن تہٕ یہِ ژھٕنہٕ ہن بہٕ مٲرِتھ۔ دوٚپُن، بُغض گوٚو یِہوٚے، ہے، ہُمۍ بنوو مکان تہٕ مےٚ روٗد بناونَے۔ ہُمِس لوٚگ نیٚچوٗ مُلٲزِم، یہِ کیٛازِ لوٚگ، میون کیٛازِ لوٚگ نہٕ؟ ہُمِس بنیوو یِتھ پٲٹھۍ، مےٚ کیٛازِ بنیوو نہٕ؟ دوٚپُن، ہو میانہِ جوانہ، شرابُک عٲدی، کینہٕ تھاوَن وول، بُغض تھاوَن وول، ہیو مٲلِس ماجہِ نافرمان، عدل تاج نبی بیٚیہِ چھا۔